اَکہِ دۄہ اوس اکھ سوداگر، سُہ آو مکہ شریف کٕنن سودا. ابوٗ جہلن تہٕ سودا کیاہ ہیوٚتمَس؟ چوٗنٛکہِ سُہ اوس نہ سردار، سید الوادی ٲسۍ تٔمِس وَنان. گوٚو ژٕ آو گرٕ، تورٕ درٛاو نہٕ واپَس کِہینۍ. سوداگر چھُ نیٚبٕرۍ کِنۍ پرٛاران، یہِ ووت تٔمِس دوٚپنَس ہے مےٚ تہِ حظ پونٛسہٕ دوٚپمَس کِتھ دوا کُس چھُے سر یار ییٚتہِ کوٚڑُن نٮ۪بر. وۄنۍ چھُ أکِس تہِ وَنان ہے مےٚ کٔرۍتو کینٛژھا، ییٚمۍ نفرَن ہسا دیُت مےٚ سودا، بہٕ زانن نہٕ کینٛہہ یہِ یَتھ مکانَس منٛز ژاو سُہ. تِمو دوٚپُس ساروی ہو خاموش روز کر حظ، یہِ حظ چھُ سردار، کیاہ چھُ اور کُس اَتہِ چھِ. وۄنۍ ییٚلہِ نہٕ تٔمِس کانٛہہ چھُ سۭتی گژھان، پَتہٕ دوٚپُن أکِس دوٚپنَس ہے ییٚتہِ چھُنہ کٕہٕنۍ، اگر مےٚ دِتو سۭتۍ دِتو مےٚ کھیٚمِس پونٛسہٕ ہا کھیٚنِم، بہٕ حظ چھُس سودا گر. تٔمۍ دوٚپُس ہُک چھُ پھلٲنۍ جوان، ہاونَس رسول پاک صلی اللہ علیہ وسلم. دوٚپمَس بَس بیٚیہِ یی نہٕ کانٛہہ سۭتۍ أمۍ سٕنٛدۍ نِش گژھِ، کٔمِس نِش. ہُپٲرۍ کِنۍ گوٚو ٹِکَن ٹِکَن ووٚنُن ابوٗ جہلَس، دوٚپنَس ہے مےٚ سوٗزٕ یہِ سوداگر محمد صلی اللہ علیہ وسلمَس نِش، چوٗنٛکہِ سُہ یی ضروٗر أمِس سۭتۍ، تہٕ اِسلیے ژٕ کٔرۍ زِ ڈانٛٹ تٔمِس، کیٛاہ کٔرۍزِس، کیٛاہ کیٛاہ ؤنۍ زِ. دوٚپمَس ہے یے گٔے اَصٕل کَتھ، آواز یورٕ بہٕ تَرَس فِکرِ ہُہ یہِ گٔے رسول پاک صلی اللہ علیہ وسلم یوٗتاہ شریٖف، سوداگر چھُ سۭتۍ، کیٛاہ چھُ. دروازَس پٮ۪ٹھ وٲتِس کھٹکھٹُک درواز، اَنٛد آو کھٔشمُت ابوٗ جہل زبردس، ہیٚژٕن گُستٲخی کَرٕنۍ. حضوٗر پاک صلی اللہ علیہ وسلم فرمود ژےٚ چھُتھ أمِس سودا ہیوٚتمُت؟ اہن حظ آ. اَدٕ پونٛسہٕ کیٛازِ دِژٕس نہٕ؟ کیٛاہ ابوٗ جہلَس ؤژھ نَٹھ، کیٛاہ أمِس ؤژھ نَٹھ، یہِ ژاو اَندَر أمۍ نیرِ پونٛسہٕ دِتِکھ سوداگرَس، کٔمِس دِتِکھ؟ سوداگرَن کوٚر شُکریہ تہٕ درٛاو. ہُپٲرۍ کِنۍ آو نَفر بیٚیہِ ابوٗ جہلَس نِش، دوٚپنَس ہے ژےٚ نَے کِہیٖنۍ کوٚرُتھ نہٕ محمد صلی اللہ علیہ وسلمَس، ژےٚ دَپیو بہٕ کَرٕ ہُہ بہٕ کَرٕ یہِ. دوٚپنَس ہے شوٹَس اوس کوٹھَس اوس تی اِرادٕ، مگر ییٚلہِ مےٚ اِرادَے یوت کٔر زبان کھولنٕچ، اَکھ بَلاے گٔے اِظہار، تٔمۍ مُژرو ٲس، کیٛاہ مُژروُن. تٔمۍ کَرِ کَتھٕ، دوٚپُن آز نٮ۪نٛگلاوَتھ، کیٛاہ اگر ژےٚ اَتھٕ تُلُتھ کٔمِس پٮ۪ٹھ پرٛژھُس بہٕ نٮ۪نٛگلاوَتھ. دوٚپنَس مےٚ ؤژھ کوٹھَس ؤژھ نَٹھ، آو